پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن بیٚیِس أکِس ویڈیو لیکچرس منٛز خۄش آوے۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أزکِس ویڈیو لیکچرس منٛز کرو أسۍ ٲٹھمہِ جمٲژ ہٕنٛز یۄس زن کِتاب چھِ، تَمہِ چہِ اَکہِ نظمہِ پٮ۪ٹھ کتھ۔ تہٕ یِم زن مُختٔلِف بچہِ سٲنۍ سرکٲرۍ یا غٲر سکوٗلن منٛز زیر تعلیٖم چھِ، تِہُنٛد یُس زن نِصاب چھُ ٲٹھمہِ جمٲژ ہُنٛد، تتھ یُس کِتاب چھِ، تَمہِ چی اکھ نظم چھِ اَسہِ پرٕنۍ، یُس زن سیکنڈ ٹٔرمہِ منٛز فاینل ایگزامس منٛز یِوان چھُ۔ تہٕ اتھ نظمہِ کیٛاہ چھُ ناو؟ اتھ نظمہِ چھُ ناو ڈاکہٕ وول۔ امہِ برونٛہہ زِ أسۍ کرو أزچہِ اتھ نظمہِ پٮ۪ٹھ کتھ، گۄڈٕنیتھ وٮ۪ژھو أسۍ یہِ نظم لیٖچھمٕژ کٔمۍ چھِ تہٕ اتھ نظمُک پوٚت منظر وٕچھو أسۍ۔ یہِ چھِ زانہِ منٛز آسان، زان گژھِ گۄڈٕ پرٕنۍ۔ پتھ کالہِ ٲسۍ نہٕ اورٕ یور یِنہٕ گژھنٕکۍ تہٕ خبر اتنٕکۍ سوزنٕکۍ زیادٕ تہٕ سہل وسیٖلہٕ دٔستیاب۔ چوٗنٛکہِ ییٚمہِ ساتہٕ أسۍ برٛونٛہمہِ زمانٕچ کتھ چھِ کران، برٛونٛہمِس زمانس منٛز اوس نہٕ أزِکۍ پٲٹھۍ سوشل میٖڈیا کینٛہہ، برٛونٛہمِس زمانس منٛز اوس نہٕ أزِکۍ پٲٹھۍ ٹیلی فون کینٛہہ، برٛونٛہمِس زمانس منٛز اوس نہٕ مُختٔلِف یِم زن آز سہوٗلیژ اَسہِ دٔستیاب چھِ، تِم آسہٕ نہٕ برٛونٛہمِس زمانس منٛز کینٛہہ۔ تہٕ اورٕ یورٕ اوس نہٕ اِنسان خبر اتر سوٗزِتھ ہٮ۪کان سہل پٲٹھۍ کینٛہہ۔ اورٕ یورٕ اوس پٮ۪وان گُرٮ۪ن پٮ۪ٹھ کھٔسِتھ، نتہٕ ناوَن منٛز یا پایدٔلۍ پٔکِتھ گژھُن۔ اِنسانَس اوس پٮ۪وان یا ناوَن منٛز گژھُن یا گُرٮ۪ن پٮ۪ٹھ گژھُن، تہٕ اَتھ اکھ أکِس تام شیٚش واتناوٕنۍ۔ تار، ٹیلی فون، کمپیوٗٹر، انٹرنیٹ تہٕ ہوٲیی جہاز ٲسۍ نہٕ تَتھ وقتَس منٛز کینٛہہ۔ وۄنۍ گوٚو، وق گُزرنَس سۭتۍ سۭتۍ آو وارٕ وارٕ ڈاک اورٕ یور نِنُک اَننُک اِنتظام کرنہٕ۔ مگر پَتہٕ آو ڈاک خان مُختٔلِف جایَن بناونہٕ، علاقہٕ وایز، تہٕ تَمہِ پَتہٕ آو ڈاک خان باضٲبطہٕ پٲٹھۍ بارسَس، تہٕ اَتہِ پٮ۪ٹھ آو ڈاک، یعنی چِٹھۍ وِٹھۍ لیکھنہٕ، تہٕ سُہ آو اورٕ یورٕ پَتہٕ، یِم زَن یِم مُلٲزِم ٲسۍ، یِمَے ٲسۍ پَتہٕ یِم اورٕ یورٕ واتناوان مُختٔلِف وسیٖلو ذٔریعہٕ، چاہے یِم پَتہٕ ٹرینَن منٛز سوزان ٲسۍ یا کِتھ پٲٹھۍ ٲسۍ سوزان، تہٕ یِم ٲسۍ اورٕ یورٕ یِم ڈاک واک سوزان۔ کٲشِرۍ ٲسۍ مُلکہٕ کٮ۪ن شُمٲلی علاقَن منٛز مٔزوٗرۍ کرنہِ گژھان۔ یہِ گژھِ تۄہہِ پَے آسٕنۍ زِ کٔشیٖرِ منٛز یُس زَن اوس، ییٚتہِ اوس شٮ۪ن شٮ۪ن رٮ۪تَن ٲسۍ تۭر روزان۔ شٮ۪ن شٮ۪ن رٮ۪تَن کیٛازِ ٲسۍ تۭر روزان؟ چوٗنٛکہِ ییٚتہِ اوس وَنٛدٕ برٛونٛہہ سٮ۪ٹھاہ تہٕ کرٛوٗٹھ تہٕ زیوٗٹھ آسان۔ ییٚتہِ ٲس تۭر زبردست آسان، ییٚتہِ اوس شیٖن واریاہَس کالَس روزان، ییٚتہِ اوس ڈَل تام دٔریایہِ جہلِم یُس زَن وٮ۪تھ چھِ سٲنۍ، سُہ تہِ ٲس لٔگِتھ گژھان۔ تہٕ یِم زَن یِم کٲشِرۍ بِچٲرۍ ٲسۍ، یِمَن اوس نہٕ اوزکہٕ کَماونُک کانٛہہ تہِ ذٔریعہٕ، یِم ٲسۍ أنٛدرٕ کَنہِ بنٛد گژھان۔ تہٕ پَتہٕ ٲسۍ یِم کَران، یِمَن شٮ۪ن سَتَن رٮ۪تَن ٲسۍ یِم کَران کٲم، یِم ٲسۍ گژھان مُختٔلِف یِم زَن شُمٲلی علاقہٕ چھِ تِمَن منٛز، یَتھ منٛز پنجاب اَکھ علاقہٕ چھُ یِوان، خاص طور پر ٲسۍ یِم کٲشِرۍ لوٗکھ پنجاب گژھان، یا اَمہِ علاوٕ ٲسۍ یِم گژھان، یِتھ پٲٹھۍ تُہۍ وٕچھان چھِو نا، آز تۄہہِ چھُ گژھان شرارت، دَپان چھِو، ہے، یِم بِہٲرۍ چھِ یِوان یور، یِمو تُل اَسہِ ییٚتہِ کٔشیٖرِ پھَکھ، یِم چھِ یِوان یور مٔزوٗرۍ کرنہِ۔ مگر تۄہہِ گژھِ پَے آسٕنۍ زِ برٛونٛہمِس زمانَس منٛز ٲسۍ کٲشِرۍ گژھان بِہار مٔزوٗرۍ کرنہِ۔ آ، یہِ چھُ صحیح۔ ییٚمہِ ساتہٕ تُہۍ کشمیٖر ہسٹری وٕچھِو، تۄہہِ تَرِ فِکرِ زِ کٲشِرۍ چھِ ٲسمٕتۍ شُمٲلی علاقَن منٛز مٔزوٗرۍ کرنہِ گژھان، یَتھ منٛز پنجاب تہِ اَکھ علاقہٕ اوس یِوان، یَتھ منٛز وٕچھان چھِ أسۍ، یہِ بِہار تہِ اوس یِوان۔ واپس یِنہٕ ٲسۍ یِم، پَتہٕ یِم واپس ٲسۍ یِوان، یِم ٲسۍ پَلو پۄشاک تہٕ باقٕے ضروٗرتٕکۍ کھٮ۪ن چٮ۪ن، تیٖل، سامان یا شُرٮ۪ن خٲطرٕ پَلو پۄشاک یا گَرَس خٲطرٕ یِم زَن باقٕے ضروٗرتٕکۍ سامان ٲسۍ، تِم ٲسۍ یِم سۭتۍ اَنان۔ مُنٛڈٕ آسنہٕ مۄکھٕ ٲسۍ أکِس بیٚیِس سۭتۍ چِٹھۍ لیکھناوان۔ چوٗنٛکہِ یِم ٲسۍ اَن پَڑھ آسان، ناخوان ٲسۍ لُکھ زیادٕ، لِٹریٹ ٲسۍ نہٕ زیادٕ کینٛہہ، پوٚرمُت اوسُکھ نہٕ کینٛہہ، یِم ٲسۍ اِلِٹریٹ زیادٕ، یِم ٲسۍ اَن پَڑھ۔ تہٕ لہذا کٔرِتھ ٲسۍ یِم بیٚیِس یَتھِ چِٹھۍ لیکھناوان تہٕ بیٚیِس یَتھِ پَرناوان تہِ۔ تہٕ تِہِنٛدۍ گَرِکۍ ٲسۍ ڈاکہٕ وٲلِس پرٛاران آسان۔ تہٕ یِم ٲسۍ بَڑٕ بے صبری سان پیٛاران آسان، تِکیٛازِ شُرۍ بٲژ ٲسِکھ، یِم زَن پَنٕنۍ شُرۍ ٲسۍ، یِمَن خاص طور پر ماجہِ آسہٕ پیٛاران پنٛنٮ۪ن شُرٮ۪ن، تہٕ یِم زَن زَنہِ آسہٕ، تِم آسہٕ پنٛنٮ۪ن خانٛدارَن پیٛاران، تِم کَرٕنۍ۔ یِتھَے پٲٹھۍ شُرۍ ٲسۍ پنٛنِس مٲلِس پیٛاران آسان، تہٕ بیٚنہِ ٲس پنٛنِس بٲیِس آسان پیٛاران۔ چوٗنٛکہِ ییٚمہِ ساتہٕ أسۍ لُکہٕ ادب وٕچھان چھِ، اَتھ منٛز چھِ واریاہ بٲتھ آمٕتۍ، لُکہٕ بٲتھ لیکھنہٕ اَتھ پٮ۪ٹھ زِ کِتھ پٲٹھۍ ٲسۍ خوٗبصوٗرت طریٖقَس منٛز تِم پیٛاران آسان پنٛنٮ۪ن یِمَن بایَن، پنٛنٮ۪ن مالٮ۪ن، پنٛنٮ۪ن شُرٮ۪ن۔ تہٕ یہِ چھُ اَکھ اَسُن حِصہٕ کٔشیٖرِ ہِنٛدِ، یِم زَن لُکہٕ ادبٕچ کَتھ کَرو تَمہِ ساتہٕ۔ تہٕ پَتہٕ اوس یہِ ڈاکہٕ وول آسان چِٹھۍ اَنان تہٕ یِم ٲسۍ سٮ۪ٹھاہ خۄش گژھان۔ اَکھتُے ییٚلہِ یہِ ڈاکہٕ وول چِٹھۍ ہٮ۪تھ یِوان اوسُکھ، تَس ٲسۍ بخشٲیِش تہِ خۄش تہِ کَران۔ یہِ بخشٲیِش کیٛاہ ٲسۍ یِم دِوان؟ تَمہِ وقتہٕ اوس نہٕ رۄپیَن ہُنٛد زیادٕ چلے جاو کینٛہہ، مُختٔلِف چیٖز سامان وامانہ کینٛہہ چیٖز آسہِ ہا گَرِ، سُہ ٲسۍ دِوان۔ تَس ٲسۍ چِٹھۍ تہِ، تٔمۍ سٕے اَتھِ ٲسۍ چِٹھۍ تہِ پَرناوان، تِکیٛازِ یہِ اوس پوٚرمُت آسان تہٕ أمۍ سٕے اَتھِ ٲسۍ چِٹھۍ تہِ پَرناوان۔ تہٕ وۄنۍ ییٚمہِ ساتہٕ یُس نظم اَسہِ پَرٕنۍ چھِ، یہِ ڈاکہٕ وول نظم زَن پَرٕنۍ چھےٚ، یہِ چھِ لالہٕ لکھمنَن لیٖچھمٕژ۔ یہِ اوس اَکھ مزاح گو شٲعر، مزاح گو گوٚو یُس کومیڈین شٲعر آسہِ، ییٚمۍ زَن مزاحیہ شٲعری لیٖچھمٕژ آسہِ۔ تِم ٲسۍ کۄلگٲمۍ تحصیٖل کہِ ہَنٛدٕ ژۄل گامَس منٛز روزان۔ ہَنٛدٕ ژۄل گوم چھُ اَتھ تحصیٖل کۄلگٲمِس منٛز، چوٗنٛکہِ اَتھ کۄلگٲمِسٕے منٛز چھُ اَسہِ بیٛاکھ اَکھ مزاح گو، یُس تۄہہِ اَمہِ برٛونٛہہ پوٚرمُت چھُ، ایوٗب صٲبِر صٲب، کۄکُر چھُ وَنان، یُس تۄہہِ نظم پٔرٕو، تٔتھۍ علاقَس منٛز اوس یہِ تہِ روزان۔ لالہ مزیٖد أمِس مُتعلِق پَرو چھِ، اَسہِ چھِ نَنان زِ یِم چھِ 1892 عیٖسویَس منٛز زامٕتۍ تہٕ 1968 عیٖسویَس منٛز گٔے یِم ییٚمہِ عالمہٕ۔ ڈاکہٕ وول چھِ تٕہٕنٛز تٕہٕنٛزٕے نظم یُس أسۍ پران چھِ، اَتھ منٛز چھِ ہاونہٕ آمُت زِ موج کِتھ کٔنۍ چھِ مٔزوٗرۍ کرنہٕ خٲطرٕ گٔمتٮ۪ن اولادن پراران، یِم تٔمِس مٔزوٗرۍ کرنہٕ گٔمٕتۍ چھِ، تہٕ ڈاکہٕ وٲلِس تٕہٕنٛز خبر اتر پرٛژھان۔ اَمہِ نظمہِ سۭتۍ چھِ تَمہِ زمانٕکۍ کٲشِر یُس زن گٲمی سماجُک اکھ اہم پہلو یِوان چھُ، سُہ چھُ اَسہِ نیران نوٚن، سُہ چھُ باونہٕ یِوان۔ ڈاک تہٕ ڈاکہٕ وول اوس تیٚلہِ تہِ اہم تہٕ آز تہِ چھُ۔ شُرٮ۪ن ہٕنٛز موج یِم سوال ڈاکہٕ وٲلِس پرٛژھان چھِ، پرن وٲلِس چھِ تِمو سۭتۍ اَسُن یِوان۔ نظمہِ چھُ ناو ڈاکہٕ وول۔ ڈاکہٕ وول گوٚو پوسٹ مین، یَس ڈاکیا وَنان چھِ أسۍ۔ پوسٹ مین گوٚو سُہ نفر یُس زَن چِٹھۍ ڈاکہٕ پٮ۪ٹھ تُلِتھ پَتہٕ مُختٔلِف علاقَن منٛز واتناوان چھِ، اَتھ سُہ ایڈرَس دِتھ زِ کٔمۍ سٕنٛدِس ناوَس چھِ تور واتناوان چھِ۔ اَتھ منٛز چھِ کینٛہہ لفظ آمٕتۍ گۄڈَے لیکھنہٕ۔ بُجگان گوٚو، بُجگان چھِ أسۍ وَنان لۄکٹِس شُرِس خٲطرٕ، یُس زَن وٕچھان تُہۍ، لۄکٹِس شُرِس خٲطرٕ یُس زَن لِباس آسان چھِ، پَلو پوشاک، تَتھ چھِ وَنان بُجگان۔ بُجگان گوٚو لۄکٹِس شُرِس خٲطرٕ پَلو۔ کَنہٕ گوٚو یُس زَن ژھٹنَے توٚمُل چھُ آسان، یَتھ منٛز ییٚمہِ ساتہٕ أسۍ توٚمُل ژھٹان چھِ، پَتہٕ چھِ أسۍ وٕچھان تَتھ منٛز تِم کَنہٕ پھٔلۍ نیران، تَتھ چھِ أسۍ وَنان کَنہٕ۔ کَنہٕ چھِ وَنان کٲشِر پٲٹھۍ سُہ یُس ژھٹنَے آسہِ۔ چیٖنہِ پیالہٕ گوٚو پیالہٕ، یُس زَن تُہۍ وٕچھان چھِو، یَتھ منٛز تُہۍ چاے چھِو چٮ۪وان، کٲشُر پیالہٕ یُس زَن آسان چھُ۔ سٔہلاب چھُ پَیی تۄہہِ، سٔہلاب کَتھ چھِ وَنان أسۍ؟ سٔہلاب چھِ أسۍ وَنان یُس فٕلڈ چھِ آسان، لفظی معنی اگر أسۍ وٕچھو۔ یوٗرۍ وَلو جوٗ جوٗ سٔہلاب، ژور ہَن چھِم ژۄشوَے پنجاب۔ ییٚتہِ چھُ جوٗ سٔہلاب، چھُ ناو دِتھ یِوان أمِس وَنان، أمِس ڈاکہٕ وٲلِس وَنان۔ جوٗ جوٗ سٔہلاب، أمِس ناو دِوان۔ تہٕ پَتہٕ چھُ وَنان یوٗرۍ وَل، دَپان چھِ مےٚ ہسا چھِ ژور شُرۍ، تِم ہسا چھِ ژۄشوَے پنجاب۔ یعنی ژور ہنا چھِم، ژۄشوَے چھِم پنجاب۔ پنجاب کیٛاہ کرنہِ چھِ؟ مٔزوٗرۍ کرنہِ۔ رُمہٕ، اَشُر، اَمہٕ، سُبحانہ، یِمن ژور کیٛاہ چھِ ناو؟ أکِس چھُ ناو رُمہٕ، بیٚیِس چھُ ناو اَشُر، بیٚیِس چھُ ناو اَمہٕ تہٕ بیٚیِس چھُ ناو سُبحانہ۔ یِم چھِ ژور ناو أمۍ سٕنٛدٮ۪ن شُرٮ۪ن ہٕنٛدۍ۔ یِم ژۄشوَے کَتہِ چھِ؟ یِم چھِ پنجابَس منٛز۔ روز دَما بوز افسانہٕ۔ دَپان سا ہے ڈاکہٕ والیا، بوز سا، بہٕ ہسا وَنَے ژےٚ دٔلیٖل۔ نِکۍ نِکۍ شُرۍ واریاہ موٗدِم، 11 ٲسِم تہٕ ٲٹھے روٗدِم۔ دَپان چھُس، مےٚ ہسا ٲسۍ لۄکٕٹۍ لۄکٕٹۍ شُرۍ، ییٚمہِ ساتہٕ زام تہٕ مےٚ ہسا موٗدۍ واریاہ۔ مےٚ ہسا ٲسۍ کُل 11 تہٕ تِمو 11و منٛز روٗدِم ٲٹھے شُرۍ۔ یعنی مےٚ ہسا ٲسۍ پانَس 11 شُرۍ، 11و شُریو منٛز ہسا روٗدۍ ٲٹھ، تہٕ یِم ہسا ترٛےٚ ٲسۍ، تِم ہسا موٗدۍ۔ توتہِ لۄکچے پیوم تاوَنے، روز دَما بوز افسانَے۔ دَپان چھُس، مےٚ ہسا پیوٚو لۄکچے تاوَن۔ اَتٮ۪تھ چھِ یہِ کَتھ نَنان اَسہِ زِ برٛونٛہمِس زمانَس منٛز ٲسۍ لوٗکھ واریاہ شُرۍ تھاوان، تِکیٛازِ تَمہِ ساتہٕ ٲس اِلِٹریسی زیادٕ، ناخواندٕ ٲسۍ لوٗکھ زیادٕ۔ تِمَن اوس یہِ کَنسیپٹ، تِم ٲسۍ یہِ وَنان زِ ییٖتیٛاہ بٲژ زیادٕ آسَن، تیوٗتاہ چھُ کَماونُک ذٔریعہٕ زیادٕ بَنان۔ تہٕ أزکِس دورَس منٛز چھُنہٕ اِنسان اَتھ کَتھِ پٮ۪ٹھ یقیٖن تہٕ پَژھ تھاوان کِہیٖنۍ۔ تہٕ تَوَے ٲسۍ برٛونٛہمِس زمانَس منٛز لوٗکَن شُرۍ تہِ واریاہ آسان۔ تہٕ ییٚمِس تہِ ٲسۍ، أمِس ٲسۍ 11 زامٕتۍ تہٕ اَتہِ ٲسۍ ٲٹھے روٗدمٕتۍ۔ دَپان چھُس، مےٚ ہسا پیوٚو توتہِ لۄکچے تاوَن، یعنی مےٚ ہسا تھاوٕ ہا بیٚیہِ۔ خۄش خبرا ہٮ۪تھ اَسہِ آکھ ہو، ڈاکہٕ والہِ تَتہِ کر درٛاکھ ہو۔ دَپان چھُس، ژٕ آوکھ اَسہِ خۄش خبر ہٮ۪تھ، وَن تَم تَتہِ کَتہِ درٛاو۔ ییٚتٮ۪تھ چھِ یہِ نَنان زِ یُس یہِ بُڈٕ موج چھِ، یُس أمِس پنٛنٮ۪ن شُرٮ۪ن ہٕنٛز یہِ خبر اَتر پرٛژھان چھِ، یہِ چھِ اَن پَڑھ۔ تِکیٛازِ أمِس چھُ باسان، ظٲہِرا چھُ ڈاکہٕ وول میٛانٮ۪ن شُرٮ۪ن نِش اوسمُت، تہٕ تَتہِ پٮ۪ٹھ چھِ تٔمۍ أنۍمٕژ چِٹھۍ تِہٕنٛزٕ تہٕ واژنٲومٕژ نہٕ اَسہِ تام، یہِ ہسا چھِ خبر اَتر وَنان۔ أمِس چھَنہٕ زِ پَے کینٛہہ زِ اَتھ پَتہٕ کَنۍ چھِ اَکھ مِشیٖنری اَکھ، اَتھ پَتہٕ چھِ اَکھ، تَتہِ پٮ۪ٹھ یور واتناونہٕ خٲطرٕ چھِ باضٲبطہٕ پَتہٕ اَکھ بوٚڑ بار اَکھ ٹیٖم اَکھ آسان۔ یِم چھِ ریلو ذٔریعہٕ یا باقیو یُس زَن گاڑیو ذٔریعہٕ یا تَمہِ ساتہٕ کیٛاہ آسہِ ہا، چوٗنٛکہِ ہوٲیی جہاز اوس نہٕ کینٛہہ، تہٕ یِتھَے پٲٹھۍ ہسا چھِ اَسہِ تام یِم میل واتان، یِم زَن یِم چِٹھۍ چھِ یِم واتان۔ یہِ اوس تٔمِس، تٔمِس اوس بَے ظٲہِرا یِہوٚے چھُ تور گوٚمُت تہٕ تٔمی چھِ أنمٕژ تَتہِ پٮ۪ٹھ چِٹھۍ۔ تَوَے چھِ أمۍ سٕے وَنان، دَپان چھُس، ڈاکہٕ والہِ، یہِ وَن تہٕ مےٚ تَتہِ کَتہِ درٛاکھ ژٕ؟ ژٕ تہِ آکھ جوٗ ہٮ۪ڈ سُلیمانَے، روز دَما بوز افسانَے۔ اچھا، تَمہِ پَتہٕ چھِ وَنان، دَپان، ژٕ ہسا آوکھ، یہِ چھِ أمِس وَنان یِم مُختٔلِف یِم لقب ہی دِوان نا، ہٮ۪ڈ سُلیمانَے، ہاں، ژٕ ہسا چھُکھ بَڑٕ اَصٕل سانہِ خٲطرٕ، ژےٚ ہسا واتنٲوٕتھ اَسہِ تام چِٹھۍ، وۄنۍ ہسا میٛٲنۍ دٔلیٖل۔ کِتھ پٲٹھۍ آو یوٗت تِمن صبرٕے؟ دَپان چھِ، ہے، یِم ہسا میٛٲنۍ شُرۍ چھِ، تِمن کیٛازِ آو یوٗت صبر؟ تِمو پرٛژھ نہٕ، یعنی مۄکھتہِ ہٕنٛز کونہٕ پرٛژھ ہا خبرٕے، مۄکھت آسہِ پانہٕ أمِس ناو، دَپان چھِ، تِمو کیٛازِ پرٛژھ ہا نہٕ میٛٲنۍ خبرا وبرا کِہیٖنۍ ژےٚ؟ تِمن کِتھ پٲٹھۍ آو یوٗت صبر؟ کونہٕ سوٗزُکھ پھَزِ بُجگانَے، پھٔز آسہِ ہا یِمن لۄکٕٹ کوٗر کانٛہہ گرِ، تٔمِس خٲطرٕ کیٛازِ سوٗزُکھ نہٕ بُجگان، یعنی لۄکُٹ پَلو تٔمِس خٲطرٕ؟ روز دَما بوز افسانَے، بیٚہہ سا، بہٕ ہسا وَنَے ژےٚ دٔلیٖل۔ ڈاکہٕ والہِ بوز کَتھٕ تارَے، رُمہٕ اَشُر اَمہٕ چھا وارَے؟ دوٚپمَس، ہے بوز سا، بہٕ ہسا وَنَے کَتھٕ تارَے۔ تارَے میٖنٕز گوٚو جورا، کَپٕلز، کینٛہہ کَتھٕ وَنَے بہٕ۔ رَمہٕ اَشُر اَمہٕ چھا وارَے؟ مےٚ وَن تہٕ، یِم میٛٲنۍ شُرۍ چھِ رُمہٕ اَشُر تہٕ اَمہٕ، تِم چھا وارَے؟ بیٚیہِ فرض یُن مومہٕ سُبحانَے، فرض، یُس فرض آسہِ، یہِ آسہِ یِمَن ہمساے باے یا ہمساے کوٗر، تٔمۍ سُنٛد یُس ہمساے زٔنی آسہِ ہا، تٔمۍ سُنٛد نیٚچوٗ مومہٕ یُس چھُ، سُہ تہِ چھُ مومہٕ سُبحان، تِم تہِ چھِ پنجاب کٲم کران۔ أسۍ چھِ دَپان تِہٕنٛز تہِ پرٛژھان، ہمساین ہٕنٛز تہِ خبر زِ ہمساے بایہِ ہِنٛدۍ یِم زَن شُرۍ چھِ، تِم چھا وارَے؟ روز دَما بوز افسانَے۔ ڈاکہٕ وٲلِس ووٚتھ نایہِ مالے، فضہٕ کانہِ والہِ چیٖنہِ پیالے۔ اچھا، اَمہِ پَتہٕ چھِ وَنان، دَپان چھِ أمِس، ہے، ووٚتھ سانہِ سۭتۍ دوس، یوٗتاہ پیوٚوُس یور واتُن، اَسہِ خٲطرٕ چِٹھۍ اَنٕنۍ۔ وۄنۍ چھِ پھَزٕ کانہِ دِوان آلو، دَپان سے، ہیٚرِ وال سا چِنہِ پیالہٕ یوٗرۍ، یعنی پیالَس منٛز کیٛاہ تام۔ کیٛاہ؟ ڈالہِ نَے چھُس دِس کَنِچ سانَے، اگر نَے کینٛہہ بدل بیٚیہِ ڈٲلا وٲلا چھے کینٛہہ، کانٛہہ چیٖزا چھے کینٛہہ، تیٚلہِ کر کٲم، یِم کَنہٕ چھِنہ توٚملَس منٛز ژھۄٹنَے توٚمُل چھُ، سُہ اَن سا یوٗرۍ تہٕ سُے دِ سا ڈالہِ رٔنٛگۍ۔ روز دَپان بوز اَفسانَے، بوز سا، بیٚہہ سا، بہٕ ہسا وَنَے دٔلیٖل۔ تہِ چھِ لالہٕ لکمنن لیٚچھمٕژ، اَتھ پٮ۪ٹھ کٔر مےٚ کَتھ۔ اَمہِ پَتہٕ وٕچھو أسۍ، ییٚمہِ ساتہٕ أسۍ اَمہِ کِس سوال جوابَن منٛز وٕچھو، اَتھ منٛز چھِ لفظ کینٛہہ ییٚتہِ لیٚکھِتھ۔ جوٗ چھِ وَنان، جوٗ چھُ واریاہَن کٲشرٮ۪ن ذات، جوٗ اوس وَنان، مُختٔلِف ناو ٲسۍ وَنان۔ تہٕ مِثال کے طور احمد اللہ وانی ناو چھُ، تَس ٲسۍ جوٗ وَنان۔ جوٗ اوس برٛونٛہمِس زمانَس منٛز اَکہِ حِسابہٕ یہِ ناوا ہیوٗ یِوان دِنہٕ۔ ہیڈ سُلیمان چھُ مزاح پٲدٕ خٲطرٕ کرنہٕ کٲمہٕ شٲعرَن مرکب تام انگریزی ناو بدلہٕ ورتومُت، جایہِ ہُنٛد ہیڈ سُلیمان۔ یہِ چھُ انگریزی نا مزاح پٲدٕ کرنہٕ خٲطرٕ گوٚمُت۔ بُجگان گوٚو شُرۍ سُنٛد پَلو، یُس لۄکٹِس بَچَس لاگان چھِ۔ اچھا، کَنہٕ گوٚو توٚملَس منٛز روٗدمُت، یِم زَن دان پھٔلۍ چھِ آسان، مےٚ ووٚن، ییٚمہِ ساتہٕ پِشنہِ چھِ نِوان، پَتہٕ چھِ تَتہِ روزان سۄ أڑہَن یِتھَے پٲٹھۍ تٔتھۍ۔ ڈال نَے گوٚو، یُس ڈال کَڑنہِ آسہِ، یعنی ژھٹنہِ آسہِ۔ مالہِ وۄتھُن گوٚو تسلی یُن، یعنی اطمینان گژھُن۔ یِمو بوٗز أمۍ سٕنٛز کَتھ، یِمَن گوٚو اطمینان۔ وۄنۍ چھِ جواب اَتھ لیکھٕنۍ، سوال چھِ تہٕ بہٕ کَرٕ یِمَن پٮ۪ٹھ تھوڑا بہت کَتھ تہِ، تِکیٛازِ تۄہہِ ہیٚکِو آرام سان یِمَن ہٕنٛدۍ جواب تہِ لیکھِتھ۔ گۄڈٕنیُک سوال چھُ یِتھ پٲٹھۍ دَپان، ڈاکہٕ وٲلِس کٕہٕنٛز خبر اَتر چھِ پرٛژھنہٕ یِوان؟ ڈاکہٕ وٲلِس چھےٚ موٚزوٗرۍ خٲطرٕ گٔمتٮ۪ن اولادن ہٕنٛز خبر اتر موج پرٛژھان۔ رُم اشُر امہٕ صُبحن کتہِ ٲسۍ؟ رُم اشُر امہٕ صُبحن ٲسۍ پنجاب موٚزوٗرۍ کرنہِ گٔمٕتۍ۔ ترٛیٚیِم سوال چھُ، ڈاکہٕ وٲلِس کیٛاہ آو بخشٲیِش رنٛگ دِنہٕ؟ ڈاکہٕ وٲلِس آو ژھٹنَے، یعنی ڈالنَے توٚمُل بخشٲیِش رنٛگ دِنہٕ۔ ژوٗرِم سوال چھُ، شُرٮ۪ن ہٕنٛز موج کیٛاہ کیٛاہ چھِ ڈاکہٕ وٲلِس پرٛژھان؟ شُرٮ۪ن ہٕنٛز موج چھےٚ ڈاکہٕ وٲلِس پرٛژھان زِ تسٕنٛدۍ شُرۍ امہٕ صُبحن رُمہٕ اشُر چھا وارٕ کارٕ؟ بیٚیہِ پرٛژھنس زِ تِمو ما سوٗزُکھ کانٛہہ بُجگانہٕ کٔمِس خٲطرٕ؟ پھَزِ خٲطرٕ۔ بیٚیہِ چھِس پرٛژھان زِ ییٚمِس سۄ مۄکھت چھِ، سُہ چھا تٔمۍ سٕنٛز خبر اتر؟ تہٕ بیٚیہِ مومہٕ صُبحن یُس زن چھِ، یِم زن یِمن ہمسایہِ سٕنٛدۍ شُرۍ چھِ، تِم تہِ چھا وارَے؟ اچھا، اَمہِ پَتہٕ چھِ ڈاک خانہٕ کِس افسرس لیکھِو چِٹھۍ، یَتھ منٛز علاقس کِس ڈاکہٕ وٲلِس سٕنٛز رٕژ کٲم تعریٖف آسہِ آمٕژ۔ یُس ڈاکہٕ وول تۄہہِ پننِس علاقس منٛز چھُ، سُہ چھُ بَڑٕ رٕژ کٲم کران، تٔمۍ سٕنٛز تعریٖف چھِ لیکھٕنۍ۔ کَتھ منٛز؟ چِٹھِ منٛز۔ چِٹھِ خٲطرٕ چھُ مےٚ، اگر تُہۍ وٕچھِو، باضٲبطہٕ پٲٹھۍ الگ ویٖڈیو بنومُت، تُہۍ ہیٚکِو تَتھ منٛز وٕچھِتھ زِ کِتھ پٲٹھۍ چھِ لیکھان أسۍ۔ چوٗنٛکہِ یُس لیٹر چھُ، یہِ چھُ ڈاکہٕ وٲلِس ییٚمہِ ساتہٕ أسۍ لیٹر لیکھو، یہِ چھُ یِوان فارمل لیٹر ماننہٕ، یعنی یہِ چھُ دفتری خط۔ یہِ چھُ مےٚ ہوومُت باضٲبطہٕ پٲٹھۍ، تُہۍ ہیٚکِو اَمہِ خٲطرٕ بدل ویٖڈیو وٕچھِتھ، تَتھ منٛز چھِ لیکھمٕتۍ۔ مضموٗن چھُ لیکھان ڈاکہٕ وٲلِس پٮ۪ٹھ میٛٲنۍ موج، تہٕ بیٚیہِ چھِ اَمہِ نظمہِ ہُنٛد یُس زَن ژوٗرِم بند چھُ، تَتھ چھِ وٮ۪ژھنَے کَرٕنۍ۔ تہٕ اَتھ منٛز چھِ مضموٗن زٕ، یِم ہیٚکِو تُہۍ لیکھِتھ آرام سان ڈاکہٕ وٲلِس پٮ۪ٹھ، تہٕ میٛانہِ ماجہِ خٲطرٕ چھِ زیادٕ ایٖزی۔ اَتھ خٲطرٕ تہِ ہیٚکِو تُہۍ بدل وٕچھِتھ، یُس زَن مےٚ باضٲبطہٕ پٲٹھۍ اَمہِ خٲطرٕ ویٖڈیو لیکچر بنٲومٕتۍ چھِ مضموٗنن خٲطرٕ تہِ۔ نظمہِ ہٕنٛدِس ژوٗرمِس بندس کٔرِو وٮ۪ژھنَے، یُس زَن ژوٗرِم بند اَمیُک چھُ، سُہ کیٛاہ چھُ؟ سُہ چھُ، کِتھ پٲٹھۍ آو یوٗت تِمن صبرسٕے، مۄختہِ ہٕنٛز کونہٕ پرٛژھاے خبرٕے، کونہٕ سوٗزُکھ پھَزِ بُجگانَے، روز دَما بوز افسانَے۔ تہٕ یہِ چھُ ژوٗرِم اَمیُک شعر، ژوٗرِم بند یُس زَن وٕچھان چھِ أسۍ۔ تہٕ یِم شعر چھِ ڈاکہٕ وول نظمہِ منٛز کڑنہٕ آمٕتۍ، یُس زَن لالہٕ لکھمن سٕنٛز لیٖچھمٕژ نظم چھِ۔ یِمن شعرن منٛز چھِ موج ڈاکہٕ وٲلِس وَنان زِ تسٕنٛدٮ۪ن شُرٮ۪ن، یِم پنجاب موٚزوٗرۍ گٔمٕتۍ چھِ، تِمو کِتھ کٔنۍ کوٚر یوٗت صبر زِ بیٚیہِ پرٛژھٕکھ نہٕ تِمو مۄختہِ ہٕنٛز خبرٕے، سُہ چھا وارٕ کارٕ۔ بیٚیہِ ما سوٗز تِمو پھَزِ خٲطرٕ بُجگانہٕ۔ ہے ڈاکہٕ والیا، ؤلۍ ؤلۍ بوز سا میون افسانہٕ، بہٕ ہسا وَنَے پَنٕنۍ دٔلیٖل۔ تہٕ یِتھ پٲٹھۍ سَپُد سون أزیُک یہِ لیسن ختم۔ مےٚ چھِ وۄمید تۄہہِ آسہِ یہِ سمجھ آمُت۔ اکھ بیٛاکھ یُس زَن لیسن آسہِ، چوٗنٛکہِ آز کل چھِ سانٮ۪ن یِم زَن وۄستاد چھِ یا یِم زَن شُرۍ چھِ، تِم چھِ وَنان زِ سُہ سیکنڈ ٹٔرمُک یُس زَن سیلبس چھُ، سُہ کٔرِو سا ختم۔ تہٕ پَتھ کُن چھِ مےٚ باقٕے یِم زَن لیکچر چھِ، یَتھ ریٚشوارِ وارِ وَتِس تا رٲچھ، یا تَمہِ علاوٕ چھُ بیٛاکھ سبق یُس زَن تُہُنٛد چھُ، یُس زَن مےٚ کوٚر، یَتھ منٛز زَن وٕچھان چھِو تُہۍ زِ سُہ سبق یُس زَن چھُ، سُہ چھُ تُہٕنٛدِس سیلبسَس منٛز، یہِ تہِ چھُ تُہٕنٛدِس سیلبسَس منٛز، تہٕ اَمہِ علاوٕ تہِ چھِ کینٛہہ لیسن تُہٕنٛدِس سیلبسَس منٛز۔ تُہۍ ہیٚکِو تُہۍ یَتھ چینلہِ پٮ۪ٹھ وٕچھِتھ باضٲبطہٕ پٲٹھۍ مُختٔلِف یِم زَن ایٹتھ کلاسُک، فی الحال چھُ مےٚ سیکنڈ ٹٔرم آلموسٹ کمپلیٖٹ کوٚرمُت، تَتھ منٛز روٗدۍ بیٚیہِ اکھ زٕ سبق، تہٕ تِمن پٮ۪ٹھ کَرٕ بہٕ کَتھ۔ تہٕ أزکِس لیکچرس منٛز گوٚو یُتُے۔ نٔیِس لیکچرس منٛز سپدِ بیٚیہِ تۄہہِ سۭتۍ مُلاقات۔ یِہوٚے وعدٕ ہٮ۪تھ زِ تُہۍ کٔرِو چینل سبسکرایب، بیٚیہِ واتنٲیِو ویٖڈیو باقین تام۔ توٚتام دِیِو اِجازت، تُہۍ تہِ ٲسۍ خۄدایَس حوالہٕ۔